تُہۍ کہِ دُنیا۔ اللهم صل على محمد۔ چھُس نالہِ دُنیا تُہۍ کہِ دُنیا۔ اللهم صل على محمد۔ نفسا ہا چھُس نہٕ، نفسا اللهم صل على محمد۔ فارغ بالے، فارغ۔ اللهم صل على محمد۔ یا اللہ سٲرۍ معرفت ٲشنا، سٲرۍ معرفت۔ اللهم صل على محمد۔ یا اللہ سٲرۍ معرفت ٲشنا، سٲرۍ معرفت۔ وۄپرو چانہِ اصل نِش، اللهم صل على محمد۔ بلند پروازن وصلُک آشیان، بلند پروازن موٚر دۄدریو ژھانڈان، موٚر۔ اللهم صل على محمد۔ پروردگار عالم کٔرِنۍ سٲنۍ زیارت قبول۔ آمین۔ برآمد زن مرد صغیر کبیر دوستدار دوستدار با، یا اللہ سارنٕے تھٲوِن نام بنام حاجات روا۔ آمین۔ بلند پروازن وصلُک آشیان، بلند پروازن وصلُک۔ ژھانڈان مورٕ۔ معبودا خدایا، بلند پروازن وصلُک آشیان، بلند پروازن مور دۄدریو ژھانڈان مورٕ۔ اللهم صل على محمد۔ میون یُس نفس چھُ، یہِ چھُ نفسِ سرکش، یہِ چھُ بے لگام نفس۔ اتھ چھُ طوق گوٚمُت اویزان، یُس یتھ ۂٹِس تہٕ حنجرس تراوان چھُ، تتھ چھِ ونان دُنیا۔ وۄنۍ چھَنہٕ میٲنِس نفسس خدایا فرصتٕے، یہِ کرِ ہا چٲنۍ اطاعت تہٕ عبادت۔ کائناتس منٛز چھُ وٲحد اکٕے ذات، سۄ گٔے ذات جناب رسول رحمت صلی اللہ علیہ وسلم۔ ییٚمۍ دعویٰ کوٚر معرفت الہی۔ دۄہ اکہِ ییٚلہِ برژاو شیرِ خدا امیر المومنین علیہ السلام، یا علی، اگر کانٛہہ حقیقت معرفت خداوند کریم سٕنٛز زانان چھُ، اکھ چھِ ذات محمد مصطفیٰ صلی اللہ علیہ وسلم، بیٚیہِ چھُ ذات جناب امیر المومنین علیہ السلام۔ صلوات۔ اللهم صل على محمد وآل محمد۔ اگر مےٚ محمد سٕنٛز فضیلت، رتبہٕ، تھزر، بجر کانٛہہ زانان چھُ، اکھ چھُ پانہٕ پروردگار عالم زانان، بیٚیہِ چھُ ذات امیر المومنین علیہ السلام۔ وۄنۍ اگر کانٛہہ علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد تھزر بجر زانان چھُ، رتبہٕ فضیلت زانان چھُ، اکھ چھُ پانہٕ پروردگار عالم، بیٚیہِ چھُ جناب محمد صلی اللہ علیہ وسلم۔ گوٚو خداوند کریم سٕنٛدِ معرفتُک اعلان کوٚر کائناتس منٛز أکی، سُہ گوٚو جناب رسول خدا۔ صلی اللہ علیہ وسلم۔ مگر توتہِ، یا اللہ، سٲرۍ معرفت ٲشنا چانہِ اصلہٕ نِش وۄپر۔ یدوے تٔمۍ دعویٰ کوٚر معرفت الہی، مگر توتہِ اوس یتھ دربارس منٛز یِوان عجزٕ سان، انکسٲری سان، ندامت سان، پنُن کلہٕ نمرٲوِتھ پتہٕ اوس ونان، ما عرفناک حق معرفتک۔ خدایا، یِتھ پٲٹھۍ مےٚ حق اوس چٲنۍ معرفت ادا کرنُک، حٲصِل کرنُک، سُہ حق توٚگُے نہٕ مےٚ ادا کرُن کِہیٖنۍ۔ رسول رحمت۔ وما عبدناک حق عبادتک، خدایا، یتھ عبادتس ژٕ لایق اوسُکھ، مےٚ تٔجی نہٕ تِژھ عبادت کرٕنۍ کِہیٖنۍ۔ رسول۔ ییٚمِس قرآنن ووٚن، یا ایھا المزمل قم اللیل الا، یا رسول اللہ، وۄنۍ ٲسِو آرام تہِ کران، تیٖژاہ اوس عبادت کران رسول رحمت۔ سُے ونان، وما عبدناک حق عبادتک، خدایا، مےٚ توٚگُے نہٕ عبادتُک حق ادا کرُن۔ توے چھُ ذٲکِر تہِ ونان، دپان، بُلند پروازن وصلُک آشیان، سُہ آشیان آو نہٕ اتھے یِمن بُلند پروازن تہِ۔ یتس خداوندِ کریم سُنٛد وصل اوس گژھان، ملاقات اوس گژھان، یہِ وصل ژھانڈان ژھانڈان، یہِ وصلُک آشیان ژھانڈان ژھانڈان، موٚر دۄدریو، تِہُنٛد بدن دۄدریو، یہِ وصلُک آشیان۔ مگر خداوندِ کریمن دِژ نہٕ یِہٕنٛز سعی، یِہٕنٛز یُس کوٗشش، یِمو یِم قدم تُلمٕتۍ ٲسۍ خدایہِ سٕنٛدِ معرفت باپتھ، یِم کٔرۍ نہٕ خداوندِ کریمن ضایع کینٛہہ، بلکہِ اتھ بدل کرنٲوِن تِہنٛدۍ روح پرواز، ملکوتی پرواز کوٚر تِہنٛدٮ۪ن روحن عطا پروردگارِ۔ صلوات۔ اللهم صل على محمد۔ کم سے کم معرفت گژھِ خدایہِ سٕنٛز یِہے آسٕنۍ کہِ انسان گژھِ خدایہِ سٕنٛدِس حضوٗرس منٛز استاد وۄتھُن، پتہٕ خدایہِ سٕنٛز اطاعت تہٕ عبادت انجام دِنۍ۔ توے ییٚلہِ سید الشہداء امام حسین علیہ الصلوۃ والسلامس سوال کوٚر، دوٚپس، مولا، معرفت خدا کیٛاہ گٔے؟ امام حسین علیہ الصلوۃ والسلام فرموو، دوٚپُس، معرفت خدا گٔے پرٛٮ۪تھ أکِس انسانس گژھِ پننِس وقتہٕ کِس امام سٕنٛز معرفت حٲصِل آسٕنۍ۔ ییٚمِس تہِ پننِس وقتہٕ کِس امام سٕنٛز معرفت حٲصِل آسہِ، گویا تٔمِس چھِ حٲصِل معرفت پروردگار۔ صلی علی محمد و آل محمد۔ خدایا بلند پروازن وصلُک آشیان، بلند پروازن موٚر دۄدریو ژھانڈان۔ چونکہ مضموٗنس چھُ عنوان مضموٗنِ قفس۔ خدایا، میون نفس یُس چھُ، یہِ چھُ بے لگام گوٚمُت۔ اتھ چھَنہٕ وۄنۍ رٹا کُنہِ جایہِ۔ توے چھُ ونان، اس نفس کو قفس ہو، اصلی مجرم ہے میرے جرم کا۔ میانہِ جُرمُک اصلی مُجرم چھُ یِہوٚے نفس، أتھۍ ٲسِن قفس، أتھۍ ٲسِن پنجہِ، أتھۍ ٲسِن قٲد خان۔ اگر مےٚ پنُن نفس قٲد خانس منٛز تگہِ تھاوُن، گویا بہٕ گژھٕ نزدیٖک پروردگارِ۔ بروکھ نہٕ قفس جسمُک پرواہ زانٛہہ، پرواہ زانٛہہ۔ یدوے تِہُنٛد یُس یہِ بدن اوس، یِہُنٛد موٚر اوس، سُہ دۄدریو تہِ خۄداے سٕنٛدِ وتہِ منٛز، مگر بوٚرُکھ نہٕ قفس جسمُک پرواہ زانٛہہ۔ مرغِ روح پروازا کٔرِتھ گوکھ پروازا۔ مرغِ روح کٔرِتھ گوکھ پروازا۔ صل علی محمد و آل محمد۔ اتھ بدل دیُت انعام خداین یِہوٚے تِہُنٛد روح کوٚر پرواز خداوندِ کریم۔ یِتھے پٲٹھۍ حضرت جبرائیل علیہ الصلوۃ والسلام اوس سۭتۍ سۭتۍ آسان جناب رسول اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ خالقن دعوت کوٚر رسول اکرم صلی اللہ علیہ وآلہ وسلم، یِتھ پٲٹھۍ تُہۍ سٲری زانان چھِو، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ پتہٕ ییٚلہِ خداوندِ کریٖمن آسمانن ہُنٛد سیر کرنوو جناب رسول رحمت صلی اللہ علیہ وآلہ وسلم، اتھ سفرس منٛز اوس سۭتۍ رسول اکرم صلی اللہ علیہ وآلہ وسلم جناب جبرائیل علیہ السلام۔ مگر اکھ مقامہ ووت حضرت جبرائیل علیہ الصلوۃ والسلامس تھٔکۍ یِم پر۔ رسول اکرمس کوٚرُن سوال، دوٚپنس، وۄنۍ ہٮ۪کے نہٕ بہٕ ییٚمہِ یور سفر کٔرِتھ کِہیٖنۍ۔ مگر ذٲکِر ونان، اما شادم ساز ہمنشین ہر جا اوس۔ صل علی محمد۔ شاہ پرس پرو بالو۔ حضرت جبرائیل علیہ الصلوۃ والسلامس تھٔکۍ پر، مگر ہرجاہ اوس سۭتۍ سۭتۍ رسول اکرم صلی اللہ علیہ وآلہ وسلمس جناب امیر المومنین علیہ السلام۔ اما شاہ دم ساز ہرجاہ اوس۔ اوسُس نہٕ تس ہیوٗ غمخارو نیکو تر جورا۔ تس ہیوٗ غمخوار اوس نہٕ بیٚیہِ کانٛہہ رسول خدا صلی اللہ علیہ وسلم۔ سُے بوے آوُس بکار پرٛٮ۪تھ وِزِ، پرٛٮ۪تھ دمہٕ۔ اوسُس نہٕ تس ہیوٗ نیکو تر جورا۔ تِمن بٲتن اَکُے زُو، رٔلِتھ پانس ؤنۍ زِ نموٗدارو، ظٲہِر زُمٕرۍ نموٗدار۔ تِمن بٲتن اَکُے زُو، ظٲہِر زُمٕرۍ۔ یَدَے تِم ظٲہِر زُمٕرۍ ٲسۍ، زٕ بدن ٲسۍ، مگر بٲطِن اوس تِمن اَکُے۔ رسول خدا صلی اللہ علیہ وسلم، بیٚیہِ شیرِ خدا امیر المومنین۔ توے یِم تمام فضیلت مدح خوان بنیو رسول خدا صلی اللہ علیہ وآلہ وسلم، جناب امیر المومنین علیہ الصلوۃ والسلام سُنٛد کِتھ پٲٹھۍ چھِ ذٲکِر بیان کران؟ دپان نفسک نفسی رسول امینے تس رسول۔ دپان نفسک نفسی تس رسول۔ خدایا شفیع چھُ یِہوٚے مُشکِل کُشا، نفس رسول حضرت امیر المومنین علیہ السلام۔ سانٮ۪ن دینی دُنیٲوی مشکلاتن کر آسان۔ آمین۔ بے اولادن کر اولاد صالح عطا۔ آمین۔ بیمارن کر شفاء کلی عطا۔ آمین۔ صبر پٮ۪ٹھ نیاز کٔرۍ یا کرن وٲلۍ چھِ، پروردگارا، تِمن سارنٕے نذر و نیازن کٔرۍ زِ درجۂ اجابت عطا۔ آمین۔ دپان نفسک نفسی تس رسول۔ دم مقدمی نامدارو دم دم۔ یا علی، نفسک نفسی، دمک دمی، چون نفس میون نفس، چون خوٗن میون خوٗن، لحمک لحمی، چون ماز میون ماز۔ یِم تمام فضیلت چھِ رسول اکرم صلی اللہ علیہ وآلہ وسلم بیان کٔرمٕژ صرف تہٕ صرف مولائے کائنات جناب امیر المومنین۔ مگر اتھ بدل کیٛاہ اوس یورٕ کران علی مرتضیٰ علیہ الصلوۃ والسلام؟ شاہات تہنزن وطن نثارو رتھ کران۔ شاہ تہٕ تہنزن وطن رتھ کران۔ شاہ تہٕ تہنزن وطن جان کران۔ شبِ ہجرت چہِ رٲژ منٛز ییٚلہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس بسترس پٮ۪ٹھ تشریف نیوٗ جناب علی مرتضیٰ علیہ السلام والسلام، تِمن تلوارن، تِمن تٲگن تل چھُ شۄنٛگِتھ امیر المومنین علیہ السلام والسلام۔ شاہ تہٕ تہنزن وطن رتھ کران نثار۔ پتہٕ یُتھُے مولائے کائناتس پرٛژھُکھ، دوٚپس، مولا، ژےٚ اوسُے نا کانٛہہ خوف؟ ژٕ اوسُکھ تلوارن، یِمن نٲزن تل شۄنٛگِتھ۔ مولائے کائناتن ووٚن، دوٚپُن، از تام چھُنہٕ مےٚ یُتھ آرام بیٚیہِ زانٛہہ کوٚرمُت، یُتھ مےٚ یتھ رٲژ مےٚ آرام کوٚر۔ کیازِ تشریف اوس نیومُت مولائے کائنات امیر المومنین علیہ السلام والسلام بستر جناب رسول۔ یہِ اُخوت، یہِ برادری ملکن تھوٚک پروردگار عالمن، یہِ اُخوت، یہِ برادری عرشس پٮ۪ٹھ۔ دۄنوَے أنِن ناو زٕ ملک، حضرت جبرائیل علیہ السلام والسلام، حضرت میکائیل علیہ السلام والسلام۔ دوٚپنکھ، تُہۍ چھِو پانہٕ ؤنۍ دوست، تۄہہِ چھو پانہٕ ؤنۍ برادری، مگر اکھ کُس کرِ تۄہہِ منٛز پنٕنۍ عمر فدا بیٚکِس پٮ۪ٹھ؟ دۄنوِیو ملکو ووٚنُس، دوٚپُس، خدایا، سورُے چھُ صحیح، اَسہِ دۄن پانہٕ ؤنۍ چھےٚ برادری، اُخوت، مگر أسۍ کرو نہٕ پنٕنۍ عمر فدا اکھ أکِس پٮ۪ٹھ۔ خدایَن ووٚننکھ، کٔرِو یتھ زٔمیٖنس کُن نظر۔ تٔتھۍ رٲژ منٛز اوس تشریف نیومُت بستر رسولس پٮ۪ٹھ جناب علی مرتضیٰ۔ صلوات۔ امرِ خدا آو دۄنوٕنی ملکن۔ حضرت جبرائیل علیہ السلام والسلام بیوٗٹھ مولائے کائناتس سرہن تہٕ کھۄرو کِنۍ بیوٗٹھُس حضرت میکائیل علیہ السلام والسلام۔ پتہٕ ٲسِس ونان، اے ابو طالب سٕنٛدِ فرزند، ژےٚ پٮ۪ٹھ چھُ خداوندِ کریم فخر تہٕ افتخار یِہوٚے کران، ومن الناس من یشری نفسہ ابتغاء مرضات اللہ واللہ رؤوف بالعباد۔ پروردگار چھُ ونان، میانیو لُکو منٛز، میانیو بندو منٛز چھِ تِم بندٕ تہِ یِم خدایہِ سٕنٛدِ رضا خٲطرٕ، مرضاتِ الہی حٲصِل کرنہٕ خٲطرٕ پنُن جان دِنہٕ خٲطرٕ تیار آسان چھِ۔ تُہۍ أنِو تمام مفسرین، شیعہ أنِو، سنی مفسرین أنِو، تِم چھِ سٲری اتھ شانِ نزول، اتھ آیات یِہوٚے لیکھان کہِ ییٚمہِ ساتہٕ تشریف نیوٗ مولایہِ کائناتن بسترِ رسولس پٮ۪ٹھ، تہٕ یہِ آیات گٔے مولایہِ کائنات امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِس شانس منٛز نٲزِل۔ اللهم صل على محمد۔ شاہ تہٕ تہنزن وتن رتھ کران نثار۔ امیر المومنین وِزِ وِزِ، دم دم، ہن ہن اوس برونٛہہ برونٛہہ پکان۔ ییٚمہِ ساتہٕ تہِ ناد اوسُس دِوان جناب رسول خدا۔ مگر کوٗتاہ پُر فیض، کوٗتاہ یہِ گرٕ، ییٚتَس پرٛٮ۪تھ أکِس حمایت میلان ٲس۔ محبو بو شاہ سُنٛد دولت خانہٕ، بے پرن مامن بے پار۔ صلوات پٔرِو۔ اللهم صل على محمد۔ شاہ سُنٛد دولت خانہٕ، بے پرن مامن بے پار۔ بے پر گٔے یِم پر ژھیٚنۍ آسان، یِمن نہٕ نرِ آسان۔ تِہنٛدِ خٲطرٕ اوس امیر المومنین سُنٛد دولت خانہٕ مامن، امنٕچ جاے، سکوٗنٕچ جاے۔ پتہٕ کیٛاہ اوس کران علی مرتضیٰ علیہ الصلوۃ والسلام تِمن، یِمن نرِ آسن آمژٕ ژھٮ۪نمژٕ، یِم پر ژھیٚنۍ ٲسۍ، پرورش کران، یس ییٚلہِ آو چلے یس ییٚلہِ آو چلے۔ صل على محمد۔ محبو شاہ سُنٛد دولت خانہٕ، بے پرن مامن بے پار۔ یس ییٚلہِ آو چلے پرورش کران، یس صلوات۔ اللهم صل على محمد وآل محمد۔ پرٛٮ۪تھ وِزِ اوس، پرٛٮ۪تھ کٲنٛسہِ اوس بکار یِوان۔ بیٚیہِ وَن حظ آغا۔ شیرِ خدا امیر المومنین۔ محبو شاہ سُنٛد دولت خانہٕ، بے پرن مامن بے پار۔ پر ژھیٚنۍ یِم گٔمٕتۍ آسن، یِم پر پیٚمٕتۍ آسن، یِمن نہٕ نرِ آسن، یِمن نہٕ وۄنۍ کانٛہہ اُمیدا آسہِ۔ پرورش کران یس ییٚلہِ آو چلے یس ییٚلہِ آو چلے۔ نِش امام ہمامن امام۔ بازوُک ماز دِیَس ژٔٹِتھ بٲزِلَے۔ بازوُک ماز دِیَس ژٔٹِتھ بٲزِلَے۔ ژٔٹِتھ۔ یہِ چھُ بوٗزمُت پننٮ۪ن وۄستادن نِش، ییٚلہِ کبوٗتر آو لاران لاران، سُہ گوٚو یتھ نٔرِس منٛز بنٛد، شیرِ خۄدا امیر المومنین علیہ السلام۔ اورٕ آو باز، سُہ بیوٗٹھ یتھ اتھس منٛز امیر المومنین علیہ السلام۔ باز اوس بۄچھِ ہوٚت، أمِس ٲس بۄچھِ لٔجمٕژ، مگر وۄنۍ اوس کبوٗتر، أمِس ٲس تھپہٕ تھار پیٚمٕژ۔ أمِس اوس باز پتَے، مولایہِ کاینات بازوُک ماز دِیَس ژٔٹِتھ بٲزِلَے۔ دوٚپنَس، اے بازٕ، ییٚمِس کبوٗترس مہٕ کر کینٛہہ، بہٕ دِمَے پننہِ بازوُک ماز۔ ییٚلہِ مولایہِ کاینات امیر المومنینن ووٚننکھ، دپان، یِم چھِ دۄنوَے ودان، باز تہِ چھُ ودان، کبوٗتر تہِ چھُ ودان۔ کیازِ؟ یِم ٲسۍ ملک از طرفِ پروردگارِ عالم آمٕتۍ، وٕچھنہِ آمٕتۍ۔ کیٛاہ؟ سخاوت جناب امیر المومنین۔ بہٕ دپہٕ ہا یِمن، بہٕ وَنہٕ بیٚیہِ، بہٕ دپہٕ ہا یِمن، مولایہِ کایناتس کیٛاہ، تٔمِس نِش کیٛاہ اوس یہِ بازوُک ماز دیُن؟ ییٚمۍ تٔمۍ اَڑٕ پھٔلۍ گُلال دِتۍ میدانِ۔ محبو مۄکلوو کبوٗتر بازس نِش امام ہمامن امام۔ بازوُک ماز دِیَس ژٔٹِتھ۔ یِم گٔے جاناوار، یِم گٔے چرندٕ تہٕ پرندٕ، یِمن پنُن پان توٚگ مۄکلاوُن امیر المومنین علیہ الصلوۃ والسلامس نِش۔ مگر اَسہِ چھِ تگان کتھٕ کرنہِ، أسۍ چھِ بازبان، خۄدایَن سوٗزمٕتۍ، تَوَے چھِ أسۍ اشرف المخلوقات۔ یہِ ذٲکِر چھُ وۄنۍ وَنان، حکیٖم عظیٖم صٲب۔ آقا امام حسینن ناوان بیٚیہِ اَکہِ پھِرِ۔ محبو مۄکلوو کبوٗتر بازس نِش امام ہمامن امام۔ ژٔٹِتھ بٲزِلے بازوُک ماز دِیَس۔ یِم ٲسۍ سخاوت وٕچھنہِ آمٕتۍ جناب۔ مگر ذٲکِر وَنان، یا شافعنا، اَسہِ تہِ چھُ چونُے۔ یا شاہ، اَسہِ تہِ چھُ چونُے پناہ۔ حمایتھا کر تہٕ حمایتھا۔ والے ٲسِتھ۔ دود کس ونو آگ میانیو۔ أسۍ تہِ بے پَر گٔمٕتۍ۔ خدایا، شفیع چھُ یِہوٚے نماز گُزار علیہ السلام۔ سانٮ۪ن دینی دُنیٲوی مُشکِلاتن کر آسان۔ بیمارن کر شفاء کلی عطا۔ آگ میانیو۔ مُشکِل کُشا آلو دِمو آگ سان۔ آگ میانہِ، اَسہِ چھِ چانہِ حمایت۔ أسۍ کَس وَنو؟ اَسہِ چھُ چونُے پناہ۔ اَسہِ چھِ چانہِ حمایتٕچ ضروٗرت۔ دود کس ونو آگ سانیو۔ اَکہِ لَٹہِ ؤنِو بیٚیہِ۔ آگ میانیو۔ أسۍ چھِ بے پر گٔمٕتۍ۔ اَسہِ چھُ چانے حمایتٕچ ضروٗرت۔ آگ میانیو رچھ تہٕ پرن تل، أسۍ چھِ پرستار، أسۍ چھِ پرستار۔ سٲری پننہِ پننہِ جایہِ اَتھٕ تھوٚد۔ مت تراو تہٕ یا شاہ پرو، مت تراو۔ بیٚیہِ وَن، بیٚیہِ وَن، بیٚیہِ وَن، جلد۔ رچھ تہٕ پران تل، أسۍ چھی پرستار۔ مت أسۍ چھِ تُہنٛدی پرستار، أسۍ چھِ تُہنٛدی مانن وٲلۍ۔ آگہٕ میانیو رچھ تہٕ پرن تل۔ أسۍ چھِ مت اَکہِ لَٹہِ ؤنِو، اَکہِ لَٹہِ ؤنِو، یہِ کَرو رہبر سۭتۍ۔ آگہٕ میانیو رچھ تہٕ پرن تل۔ أسۍ چھِ مت ترٛاو۔ اَسہِ چھِ چانہِ حمایتٕچ ضروٗرت وِزِ وِزِ، ییٚتہِ تہِ تَتہِ تہِ۔ آگہٕ میانیو چنگہِ ظٲلمس آمٕتۍ گرفتار۔ کبوترو یِتھ بازس اَتھِ خدایا ظلم ظٲلم کر دفع۔ یا اللہ۔ حکومت امریکہ، اسرائیل، آل سعود کرو نیست نابود۔ یا اللہ۔ ایرانس، اسلامس کر فتح مبین عطا۔ آمین۔ أسۍ چھِ آمٕتۍ چنگہِ ظٲلمس گرفتار، یِتھ بازس اَتھِ یُس أمِس لاران اوس، أمِس کبوٗترس یہِ باز پتہٕ پتہٕ۔ یا شاہ، چھَنہٕ ژےٚ سوا چھپنس جایا، کر تہٕ سون مقرر۔ وۄزلہٕ پٲٹھۍ وَنان باغا۔ امیر المومنین علیہ السلام۔ یا شاہ، ژےٚ رچھات لارٕ لد کوتُر، سیر کریات بۄچھِ ہُر شاہیٖن۔ مگر از چھُ چٲنِس فوجس مار۔ میدانِ کربلا۔ دپان زٕ شہیٖد چھِ میدانِ کربلا منٛز تِم، یِم نہٕ خٲمہٕ گاہ وٲتۍ۔ یِمو چھُ گۄڈٕنیُک شہیٖد حضرت ابوالفضل عباس۔ ییٚلہِ امام حسین ووت پننِس بٲیِس سۭتۍ، دوٚپُس، "عباس، وَلہٕ بہٕ نِمَتھ خٲمہٕ گاہ۔" حضرت عباسن مون نہٕ۔ دوٚپُس، "بھائی، ژٕ کیٛازِ نہٕ مانان؟" دوٚپنَس، "تَتہِ آسہِ مےٚ حضرت سکیٖنہٕ ترٛیش، تَتہِ آسَن معصوٗم پیٛاران، حسن چیٚیہِ بابہٕ ترٛیش۔" حضرت عباس علیہ السلام مون نہٕ حضرت عباس علیہ السلام۔ دوٚیِم شہیٖد چھُ پانہٕ۔ دَپان، تُلنہٕ چھُ سُہ یِوان، یَس تُلَن وٲلۍ۔ مگر حضرت زہرا سُنٛد نوٗرِ عین، امیر المومنین سُنٛد جگر گوش، ییٚلہِ پیوٚو میدانِ کربلاہَس پٮ۪ٹھ، اَتہِ ما کانٛہہ سیدِ شہداء امام حسینس۔ تھوٚکمُت اوس تٔمِس تام۔ صُبحٲے اوسُس یہِ ریش اوسُس سیاہ ریش، مگر پننٮ۪ن یِمن گبرن، پننٮ۪ن اولادن تُلان تُلان گوٚو ریش سفید امام حسین۔ تَوَے چھُ ذٲکِر وَنان، اگر نہٕ تۄہہِ تکلیف گژھیو، یا حسین کٔرِو۔ ییٚلہِ کٔرِکھ امام حسینس جدا جدا، نکھٕ پھیٚکہِ جدا۔ ییٚلہِ کٔرِکھ امام حسینس نکھٕ پھیٚکہِ جدا۔ ییٚلہِ کٔرِکھ امام حسینس نکھٕ پھیٚکہِ جدا۔ آے امام حسینٕنۍ مظلوم۔ کٔرِکھ امام حسینس نکھٕ پھیٚکہِ جدا۔ سرِ راہا مٲرِتھ ترٛٲوِہَس سرِ راہا۔ ییٚلہِ کانٛہہ ییٚمہِ دُنیا چھُ نیران، تٔمِس چھُ پتہٕ دفن کران، تٔمِس چھُ پتہٕ قبرِ ساوان۔ مگر امام حسینن یِمن قبرن کیٛاہ کوٚر؟ حلالے زونوٗ تِمن خوٗن ہاوُن۔ اَتہِ ٲسۍ میدانِ کربلاہَس منٛز یِمن ظٲلمن اَتہِ دۄیہِ قٕسمٕکۍ گُرۍ۔ اکھ اوس سُہ گُر یُس جہاد خٲطرٕ اوس یِوان، جنگ خٲطرٕ اوس یِوان استعمال کرنہٕ۔ بیٛاکھ اوس سُہ گُر یُس وزنی گُر اوس۔ سُہ اوس یِوان تیٚلہِ استعمال کرنہٕ ییٚلہِ کانٛہہ بدن مسمار آسہِ۔ ییٚلہِ امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ بٲے تہٕ گبر پیٚیہِ اتھ زٔمیٖنہِ پٮ۪ٹھ، امام حسین پانہٕ پیوٚو اتھ زٔمیٖنہِ کربلاہس پٮ۪ٹھ۔ پتہٕ أنِکھ یِمے گُرۍ، یِم وزنی گُرۍ ٲسۍ، یِمے دورنٲیِکھ اتھ میدانِ کربلا۔ یِم چھِ مصٲیِب کیٛاہ پزِ ذٲکِر؟ یہِ چھُ یِوان محسوٗس، مصٲیِب چھُ محسوٗس کرُن۔ زن چھِو تُہۍ وٕنکٮ۪ن میدانِ کربلاہس منٛز۔ ظٲلِم چھُ گُرۍ دورناوان امام حسین بدنہٕ، حضرت قاسم نہِ بدنہٕ۔ مگر أتھۍ اثناہس منٛز ییٚلہِ جنابِ زینبس زنجیٖر کٔرٕکھ، ییٚلہِ بیمارِ کربلاہس لیسمال تہٕ زولان کٔرِکھ، مرگ واو کٔرِتھ اسیٖر بیٖبہٕ خاجکھ پٮ۪ٹھ اوٗنٹن، بیٖبہٕ خاجے۔ کجاون اندرو کجاون۔ وکلتس۔ محبوب پھِروُکھ محبوب پھِروُکھ ییٚلہِ زنجیٖر کَرٮ۪کھ ژوٗرمِس اِمام علیہ السلام، اَتہِ اوس گرم، گرم اوس۔ یِمن تنوٗر زن ٲسۍ تنوٗر دزان یِم سیٚکہِ مٲدان۔ بیمارِ کربلا چھِ زنجیٖر۔ یِم زنجیٖر آسہٕ سَنان پتہٕ مازَس بیمارِ کربلا علیہ السلام۔ تَوَے چھُ اِمام وَنان، دَپان، سلام ٲسِن میٲنِس تٔمِس جدس، ییٚمہِ سۭتۍ بازوَن ہُنٛد ماز زنجیٖرو کھیوٚمُت۔ یہِ زانہِ بیمارِ کربلا علیہ السلام۔ گۄڈٕنِچ زنجیٖر، گردنہِ طوق آویزان، سید الصادقین، بیمارِ کربلا علیہ السلام۔ پتہٕ ییٚلہِ اکھ قٲد خانس منٛز واریاہ کال گُزریو، یزیدن اننوو اکھ آہنگر۔ ییٚلہِ تٔمۍ بیمارِ کربلا سُنٛد حال وُچھ، یہِ طوق اوس یتھ گردنہِ منٛز۔ دوٚپنس، کُنہِ پٲٹھۍ ژَٹ أمِس بیمارِ کربلا سٕنٛز زنجیٖر۔ کٔرۍتو زنجیٖرن ہو۔ پھِروُکھ۔ شہرٕ پتہٕ شہرٕ پیوٚو پھیرُن، یِمے زنجیٖر آیہِ بیمارِ کربلا۔ وٕنکٮ۪ن آسن یِمے زنجیٖر کٔرِتھ، غلام کٔرِتھ، ریزوان کٔرِتھ، ژوٗرمِس امام علیہ الصلوۃ والسلام۔ مگر یِم ما آسہٕ ژھرے زنجیٖر۔ یِمن زنجیٖرن ٲسۍ گنٛڈ کٔرِتھ۔ محبو پھِروُکھ۔ زنجیرن ہٕنٛدۍ پنجرٕ کٔرِتھ بیمارِ کربلا علیہ السلام۔ تس گنڈوم سۭتۍ روٗدمُت رُزوا، گرمہٕ سۭتۍ نہٕ تس پھٮ۪کان شکھ۔ کوٗتاہ چھُ گرم، یِمن زنجیرن چھِ گنڈ کٔرِتھ بیمارِ کربلا علیہ السلام۔ اَتھ پٲٹھۍ تس سۭتۍ پکان۔ مۄہلہِ بوو کٔرٕکھ اکھ کتھ کرٕ بہٕ ییٚتٮ۪س، تۄہہِ پیٚیہِ یاد اسیرِ بیمارِ کربلا۔ ییٚلہِ کوفہٕ پٮ۪ٹھ درٛاو شام کُن یہِ قٲفلہٕ، دپان یُتھ عسقلانس منٛز ظُلم کوٚرُکھ اہلِ بیتِ اطہار علیہ الصلوۃ والسلام، تیُتھ آو نہٕ کُنہِ جایہِ کرنہٕ۔ ییٚلہِ عسقلانس منٛز ووت بیمارِ کربلا علیہ الصلوۃ والسلام، گردن چھُ طوق اویزان بیمارِ کربلاہس۔ دپان دۄیو پشو پٮ۪ٹھ آو نار چھکنہٕ۔ اتہِ گٔے یِم نارٕ چۄنٛگل یتھ گردنہِ منٛز بنٛد بیمارِ کربلا۔ امام حسینن کوٗر آیہِ برونٛہہ کُن۔ بیمارِ کربلا سٕنٛز بیٚنہِ آیہِ برونٛہہ کُن۔ پۄپھ دِتِچ، پۄپھ دِتِچ۔ ژٕ چھکھ وٕچھان صرف پننِس بٲیِس امام حسینس، میٲنِس بٲیِس کُن چھکھ نہٕ اکھ نظر تہِ کران، بیمارِ کربلاہس کُن چھکھ نہٕ اکھ نظر تہِ کران۔ دپان بیمار اوس گرا تھوٚد وۄتھان، گرا اوس پتھر بیٚہوان، کیازِ نار اوس نا بنٛد گوٚمُت یتھ منٛز۔ یِم آسہٕ زنجیرٕ، یِم آسہٕ گردنہِ منٛز پھسیمٕژ بیمارِ کربلا علیہ السلام۔ یہِ اسیری وٕچھ نہٕ بیٚیہِ کٲنٛسہِ۔ خدایا، شفیع چھُ یِہوٚے سید الساجدین، امام زین العابدین علیہ الصلوۃ والسلام، بیمارن کر شفایہِ کلی عطا۔ آمین۔ اکہِ لٹہِ ونو بیمارِ کربلا سٕنٛدِ ناوٕ۔ آ مرگن ٹُکرووُکھ آگ میانیو، پھِروُکھ بے۔ وۄنۍ چھُ پکان یہِ قٲفلہٕ شام کُن، مگر اتھ قٲفلس سۭتۍ امام حسین۔ ٲس بیٖبی زینبس سۭتۍ لٔجمٕژ کجاوٕ، ٲس بیٖبی۔ بیٖبی زینبس سۭتۍ لٔجمٕژ کجاوٕ، ٲس بیٖبی زینبس سۭتۍ لٔجمٕژ کجاوٕ۔ أمِس کورِ کیٛاہ کوٚر؟ یہِ چھُنا کورِ مٲلِس۔ ٲس بیٖبی زینبس سۭتۍ لٔجمٕژ کجاوٕ۔ کٔجمٕژ کجاوٕ۔ بیٚیہِ چھِ اَسہِ جناب سکیٖنہ نگر، بیٚیہِ وَنہٕ اوس بیٖب زینبس سۭتۍ لٔجمٕژ کجاوٕ۔ تُہۍ تھٲیِو نا تعلیٖم أکِس اَتھِ۔ تس کیٛاہ کوٚرمُت اَتھ کورِ؟ أمِس کیٛاہ گوٚمُت؟ تس کھپھ کوٚرمُت، اوٚنمُت چارو ژۄکھو تہٕ جیلو۔ سۄ باب رٔس ٲس ونان۔ زار زار۔ امام حسین چھُ ودان۔ یہِ آیہِ پۄپھدیدِ نِش حضرت سکینہ، دوٚپنس، پۄپھدیدِ، یوٗت کیٛاہ اوس اَسہِ یِمن ظٲلمن؟ یِمن ظٲلمن کیٛازِ اَسہِ یوٗت کینہٕ، کیٛازِ یِمن ظٲلمن سۭتۍ؟ یوٗت حسد کیٛازِ یِمن ظٲلمن؟ پۄپھدیدِ، بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ۔ پۄپھدیدِ، بہٕ چھَس تھٔچمٕژ وۄنۍ۔ مےٚ چھُ بابٕنۍ مرگن کمر پھُٹمُت۔ مگر پۄپھدیدِ، اَسہِ کیٛاہ اوس یِمن ظٲلمن؟ یُتھُے جاناوارس پنجرس منٛز تھاوان چھِ، تٔمِس چھِ گنٛڈ مُژران، تٔمِس چھِ پتہٕ وَتھ کران۔ مگر امام حسین کورِ کیٛاہ کوٚرُکھ عذاب؟ پۄپھدیدِ، مےٚ چھُ پننُے یہِ مےٚ چھُ پننُے قفس تام کوٚرمُت کجاوَن، کیٛازِ پۄپھِ دٮ۪دِ کرِ ہم ہم؟ یِم یِمو ظٲلمو وُچھ نا، ہے، بہٕ ٲسٕس پرٕ ژھیٚنۍ گٔمٕژ۔ وۄنۍ چھُنہ تران فِکرِ ییٚمِس، بہٕ ٲسٕس پرٕ ژھیٚنۍ گٔمٕژ۔ بہٕ ٲسٕس پرٕ ژھیٚنۍ گٔمٕژ۔ کیٛازِ پۄپھ دٮ۪د کیٛازِ پۄپھ دٮ۪دِ کرِ ہم؟ یِمو وُچھ نا، یِمو ظٲلمو۔ بے پرٕ ژھیٚنۍ گٔمٕژ۔ امام حسینٕنۍ کوٗر وَنان۔ بے پرٕ پیوٚمُت چھَس۔ کیٛازِ پۄپھ دٮ۪د کرِ؟ کیٛاہ چھِ پوٚت؟ وۄپدِ نِش گٔے حضرت سکیٖنہ۔ مگر کیٛاہ چھُ؟ یِم زٕ ترٛےٚ مِصرٕ وَنہٕ حضرت سکیٖنہ۔ کیٛازِ پوٚپھ ییٚتہِ گٔے یہِ کوٗر پننہِ پۄپھدِ۔ کیٛاہ وَنان پننہِ پۄپھدِ؟ پۄپھدِ یدوے پنجرس تہِ چھِ کران گِلاف۔ پنجرس تہِ چھِ کران گِلاف۔ پنجرس چھِ پٮ۪ٹھ کران گِلاف، تتھ چھِ پردٕ تھاوان۔ کیٛازِ؟ واتہِ ما تاپھ ما ہا جاناوارس تاپھ ما۔ ییٚلہِ جاناوارس پنجرس منٛز تھاوان چھِ، تٔمِس چھِ گۄڈٕ گنٛڈ مُژراوان، پٮ۪ٹھٕ چھِس کران گِلاف، أمِس گژھِ نہٕ تاپھ واتُن کِہیٖنۍ۔ مےٚ کیٛاہ کوٚرُکھ یِمو ظٲلمو؟ جامہٕ کٔڑِتھ نالے مےٚ نیوٗ۔ مےٚ نیوٗکھ جامہٕ۔ مرگس بلاے پۄپھدِ، مےٚ نیوٗکھ جامہٕ۔ مےٚ نیوٗکھ جامہٕ۔ مےٚ نیوٗکھ جامہٕ۔ کۭتیٛاہ مُصیٖبت وَنان یہِ۔ مےٚ کَتہِ خبر ٲس یتیٖم کورٮ۪ن یی بَنان چھا پۄپھدِ۔ مےٚ نیوٗکھ جامہٕ۔ درد بٔرِو تُہۍ؟ اَمہِ کھۄتہٕ کیٛاہ درد بٔرِو؟ مےٚ نیوٗکھ جامہٕ مےٚ نیوٗکھ جامہٕ کٔڑِتھ۔ بہٕ کۭتیٛاہ دٲدۍ وَنہٕ؟ وۄپدٕنۍ تھٲوہَس تاپھ ژانجہِ پانے مَرٕ یُتھ پان۔ تتان چھِم زنجیٖرو، تتان۔ یِم زنجیٖر چھِم تتان۔ وۄنۍ اوسُم اَکُے تَمنا، بہٕ پھیرٕ ہا وۄنۍ لَرِ۔ مگر یانۍ بہٕ لَرِ پھیران چھُس، شُمُر چھُ یِوان۔ تَمنجَن پٮ۪ٹھ تَمنجہِ لایان۔ تتان۔ مرگن تیر أمِس پۄپھ دٔدیٲے، وُنے مرٕ ہا۔